پک مےٚ لڑِ لڑِ مےٚ ہسا مارن گرِ دِل برو ناو میون لیوکھُت لبہِ مےٚ ہسا مارن گرِ دِل برو یہِ گوٚو انجیٖنر یہو گوٚو تاون کھڑا مکانو چھُس لڑِ پاون کھڑا مکانو چھُس لڑِ پاون کیاہ چھُکھ آسان بَے بَے نیٚنٛدرِ خٲرٕے چھو تہٕ مولنو راتَس چھےٚ نہ کٲم آسان ژےٚ چھے پَیی مےٚ چھِ آسان ڈِزایِن نَقشہٕ نِگٲری راتَس کَرٕنۍ یَو کھٲرٕے راتھ یِمو کٔرِم کاک نِیو یہِ بہٕ چھُس نَقشہٕ نِگٲریو پوٚز کَتھ چھُکھ نہٕ وَنان بوٗزتھا کَر ژھۄپہٕ موس وَنان برونٛٹھ کَنہِ یِم کَتھ کیٛاہ زِ کھۄڑتھَس ژےٚ بہٕ أڑۍ أڑیو کوٚرتھَس خرَسو کھۄڑتھَس ژےٚ راتھ اوس ژےٚ گۄڈٕ خرَس کھوڑمُت اَدٕ کیٛاہ ژےٚ کَتہِ وٕچھُتھ ژٕ سُہ ہاو اوسُکھ فیس بُکَس دیُتمُت دوٚپُکھ یہِ گوٚو نوٚو اِنجیٖنَر تہٕ سُہ ہاو تِمن ٲس پَنٕنی غلطی تہٕ کیٛاہ زِ گوٚو مگر تَتھ تٔمِس خرَس کیٛاہ اوس پَلنہٕ مےٚ نہ باسیو مےٚ دِژٕ خر وۄنۍ گژھِ نہٕ بیٚیہِ کانٛہہ یُن بہٕ ہسا اسلام علیکُم وعلیکُم اسلام انجیٖنر صٲب تُہۍ چھِو ٹھیٖک دُعا تُہۍ چھِو ٹھیٖک آ شُکُر رۄبَس کُن اَسہِ حظ چھِ ہُتہِ چَلان ٹھیکہٕ نا تٔمۍ دوٚپُن صٲبِ وۄستادَن دوٚپُن یُتھ کال نہٕ سُہ آسہِ ییٚتہِ اِنجیٖنَر تہٕ تیُتھ کال یہِ ہَسا یہِ چَلہِ نہٕ کٲم ییٚتہِ کینٛہہ اہن حظ بِلکُل میونٕے چھُ یِوان ماننہٕ میون چھُ یِوان ماننہٕ تہٕ کیٛاہ چھِ اَتھ وَنان بہٕ یِمہٕ ہا ویسے پوٚز کَتھَس بہٕ یِمہٕ ہا مےٚ چھُ یہِ یِمَن کٔرمِنٮ۪ن نہ دِمہوے ژےٚ راتھ کوٚڑُکھ لَتہٕ دیٖدی دوٚپ مےٚ کٔرمِنٮ۪ن پٔتۍ کِنۍ یِم چھِ نا عبدالسلام آے لگے تِمے ما اوسُکھ ژٕ کھرَس کھوڑمُت عبدالسلام ژٕ چھُکھ نہٕ سَمجان عبدالسلام نِن پٔتۍ کِنۍ گوٚو غلام قٲدر آے لگے بٔنٛدِس وۄنۍ اوسُکھ نہ ژٕ اوترٕ وولمُت ہیٚرِ یہِ ہسا یہِ ڈولَن ڈولَن دوٚپمے تَتھ پٔتۍ کِنۍ چھُنا تِمنٕے تَتھ پٔتۍ کِنۍ چھُ کۄل ہے ژےٚ کیٛاہ حظ اوس یِمے کَرُن ژھٕن حظ بَلاے سٲرسٕے تٔتھۍ کُلِس چھُس نہ بہٕ بَنڈٕ دِوان بَنڈٕ نہ تَتہِ نَے آو نہٕ مےٚ کیٚنٛہہ بَنڈٕ وَنڈٕ بوزنہٕ وۄنۍ ژھٕن سٲرسٕے بَلاے وۄنۍ یہِ کھا کِنہٕ نہٕ ؤلِو بہٕ یِمہٕ بہٕ یِمہٕ یہِ کَر یِمہٕ اَوا بہٕ یِمہٕ اِنشاء اللہ بہٕ نیرا تیٚلہِ نیر ژٕ یِم چھِ مےٚ ڈِگری جٲلی نہ واٹر ڈِگری نہٕ مےٚ جٲلی نہٕ مےٚ کیٚنٛہہ کاکُد نہ بہٕ نیرٕ تیٚلہِ بہٕ پرٛارٕ کامہِ پٮ۪ٹھ ژٕ نیر بہٕ ووتُس توٗرۍ ژاو چھُکھ زَن بہٕ دِمے وٕنہِ فن واٹ دٲرِتھ برونٛٹھ کَنٕے کَتھ کَتھ گَرَس ژاو چھُکھ واریاہ ہِٹ اَمہِ حِساب اَدٕ مَن کھٮ۪وان کیٛاہ چھُکھ وٕچھ ممبیہِ پٮ۪ٹھ چھُ یِمَن فون آمُت یہِ چھُ ہِٹ اِنجیٖنَر ممبی ہِنٛدیو آسہِ نہ وٕچھمُت میون ویٖڈیو وۄنۍ آسہِ نہٕ تِمن لنٛگویج تٔرمٕژ فِکرِ تِمن آسہِ باسیومُت خرَس پٮ۪ٹھ چھِ أمِس ایواڈ دِوان یِم وۄتھو تہٕ نیرٕتھن خرَس پٮ۪ٹھ دِنے ایواڈ پروردِگارن مےٚ چھُنہٕ تران فِکرِ بناوو کر أسۍ پتہٕ یہِ روڈ نہ چھُ یورٕ مٔہنی نیُن نہٕ زمان مٔہنیوٗ کانٛہہ ہے اسلام علیکُم سر وعلیکُم اسلام یِہوے چھِ حظ اَسہِ یِہوے چھُ پروجیکٹ یِہوے پروجیکٹ چھا یِہوے ہُپٲرۍ مِشیٖنے ہُپٲرۍ چھِ پھِرتھ مےٚ چھُ پرانہِ مِشیٖن ہُنٛد یاد نو مگر سونا چاندی چمن پرٛٮ۪س کیٛاہ چھِ یَتھ زٔمیٖنَس منٛز دَتر کھسان ژٕ چھُکھ وَنان اَپوز نو کھسٮ۪س نہ بہٕ اِنجیٖنَر تَتھ تیٚلہِ کَتھ وۄنۍ وَن ژٕ مےٚ تھاو ژٕ ؤنِتھ کیٛاہ چھُ کَرُن یَتھ یَتھ کیٛاہ سا گژھِ کٲم ییٚتٮ۪ن درٛاو نہ یہِ روڈ بٕتھِ ژھیٚنہِ کوٚت یُکُن نہ روڈَے بۄن یُکُن کوٚت ژَٹٮ۪کھ مےٚ چھِ پَتہ بۄن کُن چھُ ییٚتٮ۪ن پھیرِ یِتھ کٔٹھۍ پَتہٕ یِتھ کٔٹھۍ پَتہٕ یِتھ کٔٹھۍ ژٕ کیٛاہ بَناو مان ژٕ گول اچھا سٔرکٕل آ کیٛازِ چَکر لَگہِ ییٚتٮ۪ن کانٛہہ چھُ مٔنٛزۍ وَنان کٲنٛسہِ چھِ مےٚ نِش چَکرَس یوٚتھٕے آسہِ یِوان دیُت چَکرا تہٕ درٛایہِ ٹھیٖک یہِ گژھِ ییٚتٮ۪ن بٕتھِ لَگہِ اَتھ جَمپ کَتٮ۪تھ ہُتٮ۪ن نہ ہُتٮ۪ن ٹھیٖک اَمہِ بۄن کَنہِ لَگہِ اَتھ جَمپ جَمپ کوتاہ تھوٚد لَگہِ جَمپ لَگہِ لگ بگ اِنسان سٕنٛدِ ہایٹہِ نہ تَتھ کَتہِ تَرِ گٲڑۍ گٲڑۍ نِش تارنہِ یُتھ گٲڑۍ تَرِ سۄ گژھِ پھَسٕنۍ جَمپَس پٮ۪ٹھ منٛزَس ٹھیٖک پَتہٕ کیٛاہ کَرہوس ٹرٛک تانۍ گژھِ تَتٮ۪ن پھَس تَتٮ۪ن لاگہوس أسۍ مُلٲزِم زٕ پَنٕنۍ ییٚتہِ چھِ مُلازمَتٕچ کٔمی تَتٮ۪ن لاگہوکھ مُلٲزِم زٕ پَنٕنۍ یِم گاڑِ والنَس آسن رۄپیہِ ہَتھ تَتٮ۪ن رَٹن نہ بہٕ خۄدا چھُے نہ مےٚ دٮ۪ماغ چھُ باسیو یَتھ کیٛاہ ترٛاوُن اَسہِ تَلہٕ یَتھ ہا یَتھ ترٛٲیِو تُہۍ تھۄکہٕ یَتھ کٔرِو تُہۍ کٲم تَلہٕ چھِ ترٛاونہِ آرٕ کَنہِ ٹھیٖک ییٚتہِ کھٲلِو ریڈٕ منٛز آرٕ منٛز کَنہِ ترٛٲیِو تِم تَلہٕ ہُہ چھُنہ سُہ کِنٛگڈَم وِنٛگڈَم ترٛاوُن یَتھ کیٚنٛہہ مٮ۪گڈَم اَوا مٮ۪گڈَم نہٕ کیٚنٛہہ کِہیٖنۍ نہ نہ وَنٛدٕ نیٖرِن اَکھ بیٚیہِ وَنٛدٕ ترٛاوو اَتھ کیٛاہ مٮ۪گڈَم مےٚ باسان والٹہٕ وال ترٛاوہوس یِمَن تُج واریاہ سختی یِمو کٔشیٖرِ ہِنٛدیو والٹہٕ وال مہ دَرٮ۪س بہٕ ترٛاوہا یَتھ قٲلیٖن دَرٮ۪س مہ تیٚلہِ لاگو أسۍ کٲم تُہۍ لٲگِو کٲم بہٕ یِمہٕ بیٚیہِ بہٕ یِمہٕ نظرِ چلو ٹھیٖک ٹھیٖک چلو لَگو موزوٗرۍ کٔرنَم زَدہو مَدنو یہِ نو مےٚ ترٛایے گَرِ بابوٗ کَم ہے اہن حظ آ یِہوے چھُ کَشمیٖری یِہوے چھا ٹھیک کَم اہن حظ اَوا کیٛاہ چھُ مَسالہٕ ترٛٲیزِ دوٚر مَسالہٕ ترٛٲیزِ دوٚر اَکھ تہٕ شےٚ چھُس ترٛاوان کیٛاہ اَکھ تہٕ شےٚ کیٛاہ شےٚ بَٹہِ یہِ باجِر سیٚکھ مطلب بیٚیہِ چھِس ترٛاوان سِمٹہٕ یہِ اَکھ بٔٹۍ اَکھ بٔٹۍ اَکھ بٔٹۍ اَوا اَوا ییٖژ مٕژ ترٛٹھ یَتھ ہَنۍ ترٛاو ژٕ اَکھ بیگ اَکھ بیل سیٖمَٹھ اکھ بیگا أکِس اکھ بیل اکھ بیلٕے اکھ ٹریکٹر باجر اکھ ٹریکٹر سیٚکھ تہٕ سیٖمٹ بیل اوٚڑ سیٖمٹ بیل اوٚڑا آ بِلکُل ہے ٹھیکدر صٲب یہِ نسا دَرِ کُنُے تیٚلہِ ہَتو چَتان چھا سُہ چھُ کانٛہہ اِنجیٖنر کِنہٕ بہٕ
بہتر چھ پانے أنزراون سورُے یوٗت کال باقٕے یی بیٛاکھ کیٛاہ سا حبیب صٲب اے اسلام علیکم سر ٹھیٖک اصل پٲٹھۍ فِٹ خیریتٕے خیریتٕے یہِ کیٛاہ نہ دٔسلان نہ چھانن نہ مزوٗر مٔہنوا نہ کینٛہہ ژٕ کیٛاہ پانے کرٕ بہٕ آسان تِمو کر آز چھُٹی نی بہٕ تہِ ما چھُکھ دِوان پونٛسہٕ بہٕ چھُسے دِوان شیٚیہِ سَتہِ وُہٕرۍ پونٛسہٕ تِمن باسیو نفری مۄکھ وۄنۍ کیٛاہ چھُ اَسہِ آز کَرُن کَرُن چھُنہٕ کِہیٖنۍ مکان بَنایاوٕ تۄہہِ مگر یہِ پیٚو 50% پیٚو یہِ چھو تۄہہِ پانَس پَتہ مےٚ دِژیاوٕ ژےٚ گۄڈے 50 یَس گارَنٹی آ مگر اَرزٕ رَژھِ ہا نا اَکھ چھَم وَن سا یَزار کَتہِ چھُ گۄڈٕ یَزار بہٕ درٛاس باتھ روٗم منٛز ژَکہِ جلدی منٛز نیوٗ مےٚ یہِ پَتہٕ تَولی ؤلِتھ چھُس آمُت وۄنۍ بوٗزوٕ عرض لیٹرِن پویِنٛٹ دِمہٕ بہٕ تیُتھ بَنٲیِتھ پوٗرٕ سرینگرَس منٛز کَرکھ ژٕ مولوٗم مےٚ ہِش لیٹرِن بَنایی نہٕ کٕہٕنۍ مطلب سۄ گٔژھ آسٕنۍ موبایل لیٹرِن ژےٚ دِمَے بہٕ ماڈٲرٕن ژےٚ چھے میٲنۍ ماڈٲرٕن پَیی اہن حظ ماڈٲرٕن دِمَے ژےٚ بہٕ بَنٲیِتھ نیر ژٕ چھےٚ چاے دَمہٕ واے دَمہٕ بہٕ 10-15 minutes بہٕ کَرٕ تیٖتِس کالَس یَتھ نِشان دِوا تیُتھ کال مےٚ سا نیر ژٕ وٕچھکھ اورٕ نوٚوُے تَما تُلِو کینٛہہ چھُنہٕ دوٚپ مےٚ سۄنٛدٔری یِہے چھُے دُنیا ژےٚ ترٛاوُن تھاوُن کَتھ چھُ یہِ پوٗرِتھ پان دوٚپ مےٚ موسوٗم پان چھُے مےٚ چھِ تَل ژےٚ ساوُن تھاوُن کَتھ چھُ یہِ پوٗرِتھ پان اِنجِنر صٲب وَٹ اِز دِس ہے یہِ چھُ سَرپرایز چانہِ خٲطرٕ یوٗت کیٛاہ بَنووُ تۄہہِ ہے نہ حظ ژٕ وٕچھکھ نہ ٹھٔہر تہٕ گۄڈٕ دِژ مےٚ یِمن سیرِ گژھِ نہٕ دَزِ کیٛاہ یہِ کیٛاہ بَنوو مےٚ کَرُن کیٛاہ چھُ وۄنۍ مےٚ وٕچھ سا یہِ چھِ کٲم پوٚژھ وۄژھ ہاو مٔنٛزۍ یہِ چھُ گژھان بے سِپتی آنٛگنَس منٛز دِژٕس دَکرَس پھکنووُتَن جایہِ پٔتھۍ بیٚیہِ چھُ یہِ چھُ لِوِنٛگ تھِنٛگ یہِ ما چھُ نان لِوِنٛگ تھِنٛگ یہِ چھُ کُنہِ جایہِ آسہِ گژھکھ چَکرَس وَکرَس یہِ تُل سۭتۍ وَلہٕ ژٕ اَنٛدَر ژٕ بَناو تَتی لِوِنٛگ تُلِو کاپی واپی مازرَس ہا چھِ زَبردَس آز تُہۍ چلو شُکرِیا لِوِنٛگ تہٕ نان لِوِنٛگ بَنہِ سُہ تٔتھٕے یوٗت اِنتِظام کَتھ اوسُے ژےٚ کوٚرمُت ژےٚ چھُتھ وازٕ پاز اوٚنمُت ژےٚ کہِ بَنٲو مےٚ لیٹرِن باتھ روٗم اَتھ مےٚ کیٛاہ زیادٕ کَریوا کینٛہہ ژےٚ ہو گژھی وۄنۍ عذاب میانہِ خۄدایا شام تہِ لوٚگ گژھنہِ 7:30 گوٚو کَتھ اَنٛدَس یہِ گٔدٕر آز چھِ ظٲہرا کَنسٹرٛکشَنَن سۭتۍ واریاہ آوریر اِنجِنَرَس کٔرِکھ نہ زَدہ زَدہ مولو یہِ نو مےٚ ترٛاو نقلی سرفہِ ٹِکٹَن وۄنۍ گوٚو ہدا ہو مولو یہِ نوٚو مےٚ ترٛاو دٔلیٖل کیٛاہ حظ چھےٚ خٲرٕے مولوے کٔبرِنیو ہَتا جاکٮ۪ٹ کَتہِ چھی باقیَس جاکٮ۪ٹ حظ چھُ ییٚتہِ زَہر بَد چھُ یِمن نَرٮ۪ن بِہتھٕے چھُ نہٕ لگان دوٚپ مےٚ چوب دِتِکھ گوٚو پھیل تَتہِ مےٚ نام تَرِ پَتہٕ کَتھٕے فِکرِ کیٛاہ دٔلیٖل چھا ژےٚ کیٛاہ بہٕ بَڑٕ دانہِ مول اَسہِ زَہر بَد پیٚو یو یِمن نَرٮ۪ن مارجن پوٚو تِمو مےٚ تِمو بٔتۍ کٔر تو ژےٚ تِم بُلبُل کھارِ ژٕ کُس مارجن چھُ وۄنۍ زَن چھُے زَہر باد یِمن نَرٮ۪ن ییٖتۍ نہ جہل مےٚ نہ گژھِ وۄنۍ برداشت آوُٹ آف مایِنٛڈ أسۍ نہ بیٚہمو أسۍ چلو أسۍ گژھو یور گۄڈٕ أسۍ گژھو کیٛاہ چھِ یَتھ وَنان
یستم لداخ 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 اوگا سو اس گچو گولی اور نار اسا کتا تو چاہیے تاتی چائنیز گول با پھٹ ہا دو میں دشمنہ بچنے دو گمویں اے زن چھ زہر بادی من دے دو بوستا السلام علیکم وعلیکم السلام انجینئر صاحب فراڈ گو کیا کروا میں تو کیا سار روڈ اتھے تے دینی کرن ماز کیا جی صبح تو بندے کراو چٹ ہو جرو کرن ماز میں تو ڈاکٹر کرن ماز سگڑنی جی فراڈ گو وے چہ دپنا سمن روڈ اسنا بہ ملازم پیٹھ روڈ چہ دپنا تتی چٹ کیراو کر بالکل یا میں چٹ کیراو یس اوڑائی گڑنی کی گڑ تم چٹ کیراو سیدھے ڈل ڈل چور کی موت صاحب کوسو چ نہ پکا چوس تا جو سبا دلا جس تا کر بیا کھو نہ بدل کوس آڑے تم نے دیا وے کر نیو زہر اس کرن چ تو کی ما خبر کتن آڑ کین بدل دار بندس من سیم کرتے کم یمے بہرا یہ میں موال فادر آف لا فادر رائیو کرن پانسی لیا کہ فادر آف لا This is a big mistake in my life This black man From West Indies اے جا سوچ نہیں امریکہ Why? West Indies چھن کا تھے Why this کولاوری اے تمہارا سا گئی چور مو دی تمہارا کولاوری This is not my problem میں ہونو تو گوڑائی تاکن دی چھنو بہن رتن کس نات گول شکر ہمس کان پھیرم بہن رتن نا بہن رتن کس نار دیم بہ ہائیوے کتر کر بہ باند When میکنم मैं क्या होनी चाहिए क्या होना दिस इज आवर रूल्स रूल्स आर फॉर फूल्स देन गेटिंग लॉस्ट एवरीथिंग इज बिहाइंड द करो व्हेन करो इज 90 डिग्री दैट मिस्टेक इम्पॉसिबल टू करो व्हेन गिरे चार खत्म व्हेन बस होत नहीं इंग्लिश उप से करन हुजा करन प्रार्थना ये कोस हुदीवन बैकग्राउंड ना लिप से करन इमन गए वेस्ट इंडीज जन प्रार्थना करे सोठसला में ना दायर की नेर उठे ये कोरे हुकुम ये मैं कर लेखो जन नंबर छाप कर दिया बाप बाप फड़रावे में ना कोए ते ब्लॉक विच जवाब छाड़न तिमन क्या टाइम यो ए तुम से मन बतरावे ने बेलै बेला हां नेर सा बैरिन तिमै अछु वारिया ए पोसा सा बेला सा यार یمس کیسا رودی پھکلس ہا یہ کیا بہ مارنا ہے نے وے خدایا قسم وے وے کرنے کھو جان نہ مارے یہ قسم وے تے تے دادر فلم میں سن وے کرنے کھو جان نہ مار کا ایک میں خدایا تا تولن کال کال یمس وچھا دال بے تا کو لوک میں چھو لائیں نو چکر چھو کرن رود چلا ہے ہوین ہے گن کیا رود کر چھ چھ بنا یمس ہمسا کو اور گھنٹا بنا واٹ ار یو کہ ہتا رو کر چھپ ہزار دوری کر چھپ جے میں کال پھاڑن مینٹل پھاڑن پتی وے من سا کرو کیا دل چھا بن تمہیں گئے رپیس پانچ ساس دہ ساس تھنک چندس بہ بجے پہ مر تین پنچ ہم نیس تو نابود گئی ٹور ادا کن لاش کرو غلب اے غلب کیا کرا تک گام سمیو یا گام سمیو تو چھو سمگلنگ وے کرن او گام ہکو نہ مر نہ نہ کہیں میں تو تیل کرہ گجرات تتی چھ پاکلیشن واریا یا وارا چھ ہاں وے مہربانی کرو نا یہ نہر ریڈس میں تو تتا دین بل دار دپو کو یہ چھ انجینئر آئی لگیا وندے وچھے چلو چھ انجینئر بوتھیم سو چھ پتھور بوت دپو چھ نیبرن چھپ یہ چھ نیبرن انجینئر آئی لگیا وندے دہ دہ لا اکو نمون انجینئر اپ نمون میں میں کھن کھو خرس کھال نہ کھو خرس میں کھال نہ کھو خرس بلو بات ہا وندے دفا گسا میں گھر میں چھ تو یہ ساس کھڑ جون خرس نہیں کی تو مجھے ددری کمان تو چھو بارن کے مول پتہ یہ ہس چھ میں موال او کرنا ہا گائی نہ میں کیا کتھے کرنے با خدا برسول دفا گسا میں گھر میں چھ دچھ کا چھو چھپ چھپ مہربانی کر چھ چھپ من سے مشور مشور ہونی چھ میں یہ تم چھ پونس دی ہاں تیل ہے کہ ٹھیک گچھ کیس چوب وب چھ میں مسئلہ کیا چوب دیتے میں لتن ایتن ہاں ایم انجینئر یو سر چوب پین میں دیکھو لائف میں کچھ بھی ہو سکتا ہے چوب پین ہوتا ہے مطلب زندہ چھس تو دائیں پین چوب چوب میں کھاؤں گا نتھنگ ایلس سو سائز گرام رسول میں آ یہ کی شو تم نے گڈیس لگے وہ نہ زنگن ٹپ بدل یہ کتلو کی چلا سوز نے ہوت پر گڈیس کھکڑی پترو دی میری کون تے اسے جو بون نا کی شو ہیڈ لائٹ اومت نا تو چھ تے بشے جس بون مگر بشے جس چھمبا شکر پر مگر چھمبا پر پیٹ تیل ما لگیا مگر نہیں ہوتن کی مگر نیر لگا دایکس نفر گئی اے چور اسا بچپن نیر دے چور مجھے تراونی بتے دل جک پونچم چ گو ٹھیک چھا میں ناپچی ہچڑ وچڑ لگن پے یو کاچ دم بر تو چا بس دی سمون سسٹم باج میں تھوک درد ایل پی تھوک چونٹ سو چونٹ گچی بند تا گو چھڑ نہ من چھن تے چونٹ میں آ کے چکی کھڑ تس کھراس منیا من چور یتاں بہ چوسات ساس مارک منیا من نہ سوجو نہ بر اتو چھ بوتھ جواب دین گیو قبر قبر سوزت بوتھ تو بودس بہ نے بس سوئی نہ اوتا چھ